حسینس آیہِ تِم اَکہِ دۄہ دِمشق۔ أمِس آسہِ نہٕ ژادر پنٕنۍ موج چھُپاونہٕ خٲطرٕ کینٛہہ۔ شہید کربلا کِس میدانس اندر یِہنٛدِس شہادتس پٮ۪ٹھٕے یوت گوٚو نہٕ بس کینٛہہ، امہِ پتہٕ ژٔٹۍ یِمو أکِس أکۍ سُنٛد سر مبارک، کٔرِکھ جمع سٲری۔ یِم ترٲوِکھ بے گور، بے سر ترٲوِکھ یِم جسمِ ناز کربلا کِس میدانس اندر۔ بے سر ترٲوِکھ یِم جسمِ ناز کربلا کِس میدانس اندر۔ امہِ پتن یِم لوٗکھ زن مختلف طریقو یزیدس چھِ کران کوٗشش سپورٹ کرنٕچ، تِمن چھُ اکھ میون سوال، اگر واقعی ہُمن منٛز مسلمٲنی ہُنٛد جذبہٕ آسہِ ہے، اگر یزیدین منٛز واقعی مسلمٲنیت آسہِ ہے، مسلمٲنی ہُنٛد جذبہٕ ٲخرس تھوڑا رس تہِ آسہِ ہے، تھوڑا بہت تہِ آسہِ ہے، تِم ترٛاوہن نہٕ یِمن پتہٕ بے گور و کفن۔ مسلمان سُنٛد دل چھُ یوٗتاہ نرم، اگر أمِس برونٛہہ کنہِ کٲفِر تہِ مرِ، غٲر مسلم تہِ مرِ، یہِ چھُ تٔمِس تہِ ٲخری رسومات۔ اگر أہنٛدِ دٔسۍ ادا یِن کرنہٕ تہٕ یہِ کرِ تٔمۍ سٕنٛدۍ ٲخری رسومات۔ اگر اَسہِ برونٛہہ کنہِ مسلمانن برونٛہہ کنہِ کٲفِر تہِ انتقال کرِ، مرِ، مگر یُس وۄنۍ مسلمان آسہِ، اگر اَسہِ منٛز کانٛہہ آسہِ نا بالکل، ونو أسۍ، ییٚمِس نہٕ اسلامٕکۍ بیسک اصوٗل پتہٕے آسن، سُہ تہِ ییٚلہِ بوزان چھُ فلٲنۍ کوٚر انتقال، اگر نہٕ سُہ مسجد زٕہٕنۍ تہِ ژامُت آسہِ، مگر سُہ تہِ دَپان، بہٕ پَرٕ جنازٕ أمِس، بہٕ پَرٕ أمِس جنازٕ۔ یہِ چھُ جذبہٕ اکھ مسلمٲنی ہُنٛد۔ مگر یِمن منٛز ٲس نہٕ راے دانس برابر ایمٲنی ہُنٛد جذبہٕ۔ تیٚلہِ ترٛاوہن نہٕ یِم یِمن شہیدن، تیٚلہِ ترٛاوہن نہٕ یِمن اہلِ بیتن یِم بے گور و کفن، بے سر اتھ کربلہٕ کِس میدانس منٛز۔ اور تاریخ گواہ ہے، یِمو یزیدیو کٔرۍ نہٕ پتہٕ یِم دفن کم؟ اہلِ بیت یِم شہید کرنہٕ آے، یِم گۄڈٕ شہید کٔرِکھ، امہِ پتہٕ پزِ ہے یِمن یِم دفن کرٕنۍ، مگر دفن کٔرۍ نہٕ یزیدیو کینٛہہ، بلکہِ کیٛاہ کوٚرُکھ؟ تاریخ چھِ یِم الفاظ لیکھان۔ امہِ پتہٕ علامہ ابن کثیرن چھُ لیوٚکھمُت، امہِ پتہٕ ہسا دیُت عمر بن سعدن حکم پننِس فوجس، گُرٮ۪ن پٮ۪ٹھ کھٔسِو۔ امہِ پتہٕ رٔنٛڈوُکھ یِم جسمِ ناز، لتہٕ منٛز کٔرِکھ یِم جسمِ ناز۔ استغفر اللہ۔ فرمان، امہِ آیہِ آے یِمن گُرٮ۪ن ہٕنٛدِ ذٔریعہٕ لتہٕ موٚنٛڈ یِمن لاشن پٮ۪ٹھ کرنہٕ کہِ امام حسین رضی اللہ تعالیٰ عنہ سُنٛد جسم مبارک چِمٹوو زٔمیٖن سۭتۍ۔ استغفر اللہ۔ یہِ گوٚو اکھ، گوٚو گۄڈٕ مظلومانہٕ طور شہیٖد گژھُن، شہیٖد کرُن، کٔرِکھ گۄڈٕ یہِ مظلومانہٕ طور شہیٖد، مظلومانہٕ اندازس اندر۔ مگر دوٚیِم، امہِ پتہٕ یِم جسمِ ناز ٲسۍ شہیٖد گژھنہٕ پتہٕ، یِمن تہِ بخش نہٕ یِمو یزیدیو کینٛہہ۔ یوٗتاہ یِمن مُمکِن گوٚو، تیوٗتاہ واتنووُکھ یِمن تکلیٖف، یِمن جسمِ نازن۔ امہِ پتہٕ ییٚلہِ شام ووت، بے گور و کفن چھِ یِم لاش، بے گور و کفن چھِ یِم جسمِ ناز اتھ کربلہٕ کِس میدانس اندر۔ یِم باقٕے مستورات آسہٕ اہلِ بیت، کورِ ٲسہٕ اہلِ بیت مستورات یِم آسہٕ، بیٚیہِ اوس اکُے مرد، ییٚمِس ناو اوس امام زین العابدین، حضرت علی بن حسین رضی اللہ، أمِس اوس ناو حضرت علی، حسین سُنٛد نیٚچوٗ۔ حضرت علی ابن حسین رضی اللہ تعالیٰ عنہ، امام زین العابدین علیہ رحمہ رضی اللہ تعالیٰ عنہ۔ یِہوٚے یوت اوس اَتہِ مردو منٛز۔ ییٚلہِ کربلہُک شام ووت، ییٚلہِ اَمہِ دۄہُک 10 محرم الحرام دۄہ پتہٕ ییٚلہِ شام ووت، یعنی یہِ چھُ وۄنۍ 11مہِ محرم الحرامُک شب۔ اَمہِ دۄہ چھُنہٕ ژونٛگ یِمن خیمن منٛز زالنہٕ خٲطرٕ کِہیٖنۍ۔ شامِ کربلا یَتھ وَنان أسۍ۔ اُتھ پیوٚو ناو پَتہٕ شامِ کربلا۔ سُہ شام یتھ شامس منٛز باقٕے تمام ہُمن نِش ژٲنٛگۍ ٲسۍ، یزیدین نِش، مگر یِمن اوس نہٕ گاش۔ از چھِ کینٛہہ دوست اتھ سۭتۍ مشابہت کٔرِتھ شامِ کربلا مناوان۔ تہٕ مگر محفلہِ منٛز آسان، تِم چھِ پنٕنۍ لایٹ کران بنٛد۔ امہِ پتن کم کم چیٖز چھِ یِم أسۍ بوزنس تام محدوٗد چھِ۔ امِچ کانٛہہ حقیٖقت چھِنہٕ کِتابن منٛز کینٛہہ، مگر بوزنس تام چھِ محدوٗد۔ کہِ امہِ پتن چھُ اتھ شامس أزکٮ۪ن، یِم نہ از پننِس پانس ونان چھِ، أسۍ چھِ محب حسین رضی اللہ تعالیٰ عنہ۔ مےٚ ووٚن گۄڈَے کہِ یہِ گژھِ نہٕ کٲنٛسہِ دِلس، دِل آزٲری گژھِ نہٕ کٲنٛسہِ گژھٕنۍ۔ یہِ کتھ چھِ بوزنس تام محدوٗد۔ امہِ پتہٕ چھُ شامِ کربلا از یِوان مناونہٕ۔ حتیٰ کہ یزید، یِم اہلِ بیت ٲسۍ، یِم زالہن شمع، یِم زالہن گاش، یِم کرہن یِم روشن یِم پنٕنۍ خیمہٕ، مگر زالنہٕ خٲطرٕ اوس نہٕ کِہیٖنۍ۔ مگر از چھُ اَسہِ ایویلیبل، از چھُ زورٕ أسۍ یِم گاش بنٛد کران، از چھُ زورٕ أسۍ لایٹ کران یِمن محفلن منٛز بنٛد۔ یِم کینٛہہ لوٗکھ، کینٛہہ دوست، تِم دَپان، أسۍ مناوو اَمہِ آیہِ یہِ شامِ کربلا۔ نہ، نہ، نہ۔ انہِ گٔٹۍ کرٕنۍ چھِ یزید سٕنٛز کٲم۔ یہِ چھَنہٕ حسین سٕنٛز کٲم، یہِ چھَنہٕ حسین سٕنٛز کٲم کینٛہہ۔ اور امہِ پتن مرد و زنان ہُنٛد اختلاط یِمن محفلن منٛز گژھُن، یہِ تہِ چھُنہٕ جٲیز کینٛہہ۔ تہٕ بہرحال، اگر کُنہِ جایہِ یِژھ غلطی گژھان آسہِ، تِمن پزِ کوٗشش کرٕنۍ یِمن چیٖزن منٛز سُدھار اننٕچ، تِکیازِ امہِ سۭتۍ چھِ حسینیت گژھان بدنام۔ خدارا، سۄ کانٛہہ عمل مہٕ کٔرِو حسین علیہ السلام سٕنٛدِس ناوس پٮ۪ٹھ، کربلہٕ کِس ناوس پٮ۪ٹھ، ییٚمہِ سۭتۍ حسینیت بدنام گژھِ۔ أسۍ کرو سورُے برداشت، مگر امام حسین سٕنٛدِس ذاتس پٮ۪ٹھ کانٛہہ داغ لگُن، یہِ کرو نہٕ برداشت۔ اگر واقعی أسۍ امام حسین سٕنٛدۍ محب چھِ، کوٗشش کرن سٲری انشاءاللہ تمہِ آیہِ یہِ غم مناونٕچ، ییٚمہِ آیہِ نہٕ کُنہِ قٕسمُک کانٛہہ داغ لگہِ امام حسین سٕنٛدِس ناوس پٮ۪ٹھ، ذاتس پٮ۪ٹھ کینٛہہ، علیہ الصلوۃ والسلام۔ اگر کینٛہہ لوٗکھ اتھ میانہِ کتھِ تنقید سمجھن، تنقید سمجھن، مگر تنقید چھے تیٚلہِ یہِ، مگر برائے تعمیر۔ یہِ چھے تیٚلہِ تنقید، مگر برائے تعمیر، کٲنٛسہِ ہُنٛد عزت اُچھالنہٕ خٲطرٕ نہٕ کینٛہہ، بلکہ برائے تعمیر۔ 5 منٹن سونچو أسۍ، اتھ یِمن کینٛژن کتھن پٮ۪ٹھ کرو غور کرنٕچ کوٗشش انشاءاللہ۔ تہٕ بہرحال، امہِ پتہٕ چھُ وۄنۍ اہلِ بیت عظام، یِم چھِ وۄنۍ کربلہٕ کِس میدانس اندر یِم اسیٖر آیہِ کرنہٕ، یعنی قید آیہِ۔ یُس کوفُک روزن وول بدبخت اکھ، أمۍ سٕے آو حوالہٕ کرنہٕ یہِ سر مبارک سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ دپناس، یہِ واتناو ژٕ یزید، ییٚمِس ابن زیاد سٕنٛدِس دربارس منٛز کوفہ۔ خولہ بن یزید درٛاو امہِ کربلہٕ کہِ میدان پٮ۪ٹھ، مگر اہلِ بیت کتہِ چھِ وُنہِ؟ یِم اہلِ بیت مستورات، یِم اسیٖر کرنہٕ آیہِ، یعنی قید کرنہٕ آیہِ، یِم چھِ وُنہِ کربلہٕ کِسٕے میدانس اندر۔ سر مبارک آو نِنہٕ أمِس بدبخت ابن زیادس نِش، آو روانہٕ کرنہٕ خولہ بن یزیدس اتھِ۔ خولہ بن یزید درٛاو، ییٚلہِ قصرِ عمارتس نِش ووت، قصرِ عمارت ییٚتہِ یہِ بادشاہ بیٚہوان اوس، ییٚتہِ یہِ نام نہاد بادشاہ بیٚہوان اوس، ابن زیاد، اَمیُک یہِ دروازٕ اوس بنٛد گوٚمُت۔ یہِ ہیوٚک نہٕ اَمہِ دۄہ پتہٕ اندر أژِتھ، یہِ اوس دروازٕ آمُت بنٛد کرنہٕ۔ لہذا آو یہِ واپس تہٕ یہِ ژاو پننُے گرٕ گۄڈٕ۔ ییٚلہِ پنُن گرٕ ژاو، یہِ گوٚو پننہِ خاندارنہِ نِش، دوٚپنَس، أمِس اوس ناو نوار۔ کیٛاہ اوسُس ناو؟ نوار اوس أمِس ناو۔ دوٚپنَس، اے نوار، میٲنۍ شریٖکِ حیات، مےٚ اوٚن آز چانہِ خٲطرٕ دیٖن و دُنیاہٕچ دولت۔ مےٚ أنۍ تِژھ دولت ژےٚ نِش، یُس دولت چھَنہٕ کٲنٛسے نِش۔ دوٚپنَس، اوٚنُتھ کیٛاہ؟ دوٚپنَس، مےٚ اوٚن سر مبارک سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، بدبخت، ژٕ چھُکھ اتھ پٮ۪ٹھ خۄش سپدان کہِ تۄہہِ کوٚروُن شہید امام حسین رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ اوٚنتھن ژےٚ یہِ سر مبارک تہٕ وۄنۍ کرکھ أمِس یزیدین نِش پیش، أمِس یزید ابن زیادس نِش پیش۔ لہذا بہٕ چھَس قسم کھٮ۪وان، أزکہِ بعد گژھٕ نہٕ بہٕ ژےٚ نزدیٖک وۄنۍ کینٛہہ۔ کھیوٚو أہنٛزِ گرٕ واجنہِ قسم، أمۍ نوارن۔ دوٚپنَس، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ژےٚ نزدیٖک یِتھ۔ أمۍ کھیوٚو قسم اتھ کتھِ پٮ۪ٹھ۔ أمِس ٲس بیٛاکھ گرٕ واجٮ۪ن أمِس خولہ بن یزیدس، یہِ گوٚو امہِ شب أمسٕے نِش، أمسٕے نزدیٖک۔ یہِ چھُ تاریٖخن لیوٗکھمُت۔ یہِ ؤژھ، أمۍ دوٚپ، دوٚپُن، از گُزار بہٕ راتھ امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ سر مبارکس نِش۔ أمۍ تھوٚو یہِ أکِس بانس تل راتس، یہِ سر مبارک أکِس کمرس منٛز۔ اور امام ابن کثیرن، علامہ ابن کثیرن چھُ لیوٗکھمُت، یہِ بانہٕ کیٛاہ اوس؟ یہِ اوس ٹب اکھ، ٹب اکھ یتھ منٛز پلو چھلان ٲسۍ۔ أتھۍ تل تھوٚون یہِ راتس یہِ سر مبارک سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ یہِ نوار ووٚژھ، یہِ روٗز راتس أتھۍ سر مبارکس نِش أتھۍ راتس ودان۔ یِہوٚے کران بیان، دپان، راتس کیٛاہ حال وُچھ مےٚ۔ دپان، راتھ کیُتھ ییٚلہِ سٲری شۄنٛگۍ، امہِ پتن گوٚو اکھ نوٗری ستوٗن اکھ گوٚو کھڑا، اتہِ پٮ۪ٹھ برابر آسمانس تام۔ سبحان اللہ۔ بیٚیہِ آیہِ سفید جانورن ہٕنٛدۍ جُنڈ، یِم روٗدۍ رٲتۍ راتس اتھ طواف کران۔ سبحان اللہ۔ یِم روٗدۍ رٲتۍ راتس اتھ طواف کران۔ فرماوان، صبح ییٚلہِ ووت، ییٚلہِ گاش آو، یہِ خولہ بن یزید ووت، أمۍ تُل یہِ سر مبارک، امہِ پتہٕ واتنووُن ابن زیادس نِش۔ ابن زیادن کوٚر اذن، ابن زیادن کوٚر اعلان، أمۍ کرنوو اعلان، تمام یِیِو، از سٔمِو سٲری أمِس ابن زیاد سٕنٛدِس دربارس منٛز۔ دپان، سٲری آے ابن زیاد سٕنٛدِس دربارس منٛز گٔے جمع۔ أمِس نام نہاد بادشاہ سٕنٛدِس دربارس منٛز گٔے جمع سٲری لُکھ۔ اذنِ عام گوٚو دربارس اندر۔ عام اعلان آو کرنہٕ، سٲری یِیِو از بادشاہ سٕنٛدِس دربارس منٛز۔ فرمان، امہِ پتہٕ آو یہِ سر مبارک أکِس پلیٹس منٛز پیش کرنہٕ، پلیٹس منٛز تھاونہٕ، یا پیش کرنہٕ، یا آو نِنہٕ أمِس بادشاہ سٕنٛدِ، نام نہاد بادشاہ سٕنٛدِس دربارس منٛز۔ کیٛازِ بادشاہ اوس نہٕ اصلی یہِ، بادشاہ اصلی کُس اوس؟ سیدنا امام۔ واقعی سپدو امام حسین امہِ دۄہ شہید، مگر بادشاہتُک گوٚو امے دۄہ اعلان۔ تِکیٛازِ شاہ است حسین، بادشاہ است حسین، دین است حسین، دین پناہ است حسین، سر داد نداد است بر دست یزید، حقا کہ بنائے لا الہ است حسین۔ حقیقی بادشاہ چھُ سیدنا امام رضی اللہ تعالیٰ عنہ۔ تِکیٛازِ یِمو دیُت سر مبارک، سر داد نداد است در دست یزید، سر مبارک دیُت یِمو، یِمو ژٹنوو پنُن سر مبارک، مگر باطل سٕنٛدِس اتھس منٛز دیُتُکھ نہٕ پنُن اتھٕ۔ سر داد نداد است، دست چھِ ونان اتھس، در دست یزید، کیٛازِ یزید اوس باطل، حق چھُ امام حسین۔ وٕنکیٚنس تہِ یپٲرۍ حق، تپٲرۍ امام، یپٲرۍ باطل، تپٲرۍ یزید۔ یہِ چھُ اکہِ لٹہِ جنگ بپا گوٚمُت کربل کِس میدانس اندر۔ ایسا جنگ قیامت کِس صبحس تام ہیٚکہِ نہٕ یہِ ختم گٔژھِتھ۔ یہِ گژھِ نہٕ قیامت کِس صبحس تام ختم کینٛہہ۔ قیامت کِس صبحس تام یپٲرۍ حق، تپٲرۍ حسین، یپٲرۍ باطل، تپٲرۍ یزید۔ اتھ چھُ ٹکراو ضروٗری، مگر ٲخٕر کار کیٛاہ چھُ؟ جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ حق ییٚلہِ یِوان چھُ، باطل چھُ مِٹان۔ ان الباطل كان زهوقا۔ باطلس چھُ مِٹنُے۔ باطلس کتہِ چھُ یہِ مجال، یہِ ہیٚکہِ حقس برونٛہہ کنہِ کھڑا؟ ظٲہری طور زیب و زینت ہیٚکہِ ٲسِتھ کُنہِ ساتہٕ۔ ظٲہری طور باسٮ۪س کہِ حق ہیوٚتُن وارٕ وارٕ، حق ہیوٚتُن کمزور گژھُن۔ وقتٕکۍ حالات ہٮ۪کن حقس وقتی طور کمزور کٔرِتھ، مگر ختم ہیٚکہِ نہٕ حق گٔژھِتھ۔ حقُک چھُ تیٚلہِ تہِ بول بالا گژھان۔ اگر یزیدی خبر کوتاہ تہِ یزیدس سپورٹ کرن، یہِ چھُ حق، تمہِ سۭتۍ ہیٚکہِ نہٕ یہِ صاف گٔژھِتھ تِہنٛدیو تقاریٖرو سۭتۍ، تِہنٛدیو تحریٖرو سۭتۍ کینٛہہ، بلکہِ چھِ اَتھ پہچان نہ گژھان۔ اکھ جماعت ٲس یزید سٕنٛز سۄ، یِمو کوٚر تلوارِ سۭتۍ جنگ، مگر بیٛاکھ جماعت، یِم چھِ تحریری تہِ کران، تقریری تہِ کران۔ یہِ روزِ رہتی دنیا تک روزِ یہِ قٲیِم تہٕ دٲیِم۔ امہِ سۭتۍ چھِ حقٕچ تہٕ بٲطلٕچ پہچان۔ امام حسین چھُ فارمولا۔ یہِ چھُ سُہ فارمولا، یہِ چھُ حقس تہٕ بٲطلس منٛز یِوان تمیٖز کٔرِتھ، یہِ چھُ حقس تہٕ بٲطلس منٛز یِوان اَسہِ فرق کٔرِتھ کہِ حق کپٲرۍ چھُ تہٕ بٲطل کپٲرۍ چھُ۔ ہمیشہِ گژھِ یاد تھاوُن، یپٲرۍ پیغام حسین آسہِ، اپٲرۍ چھُ حق، یپٲرۍ پیغام یزید آسہِ، اپٲرۍ چھُ بٲطل۔ بس، یِژٕے فارمولا گژھِ یاد تھاوُن۔ تہٕ الغرض میانیو عزیزو، فرماوان ییٚلہِ سرِ مبارک نِنہٕ ابن زیاد سٕنٛدِس دربارس اندر اجتماع آو کرنہٕ، سارنٕے لُکن آیہِ دعوت کرنہٕ۔ امہِ پتن آیہِ برونٛہہ کنہِ تھاونہٕ ٹیبلس پٮ۪ٹھ کٔمِس؟ ابن زیادس۔ ابن زیادن تُج لوٗر، امی سۭتۍ لوگُن کوریدُن یِمن دندانِ مقدسن سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ کھنُن، کوریدُن گوٚو کھنُن۔ أمۍ لوگ کھنُن یِمن دندانِ مقدسن امہِ لورِ سۭتۍ۔ اتٮ۪ن اوس صحابی اکھ بِہِتھ، اکھ بُزرگ صحابی اکھ، ییٚمِس ناو اوس حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ۔ زید بن ارقم رضی اللہ تعالیٰ عنہ اوس اتٮ۪ن تشریف تھٲوِتھ۔ أمِس گوٚو نہٕ یہِ برداشت کینٛہہ۔ أمِس گوٚو نہٕ یہِ وُچھُن برداشت کینٛہہ کہِ یہِ چھا یِمن امہِ ناپاک اتھٕ سۭتۍ، ناپاک لورِ سۭتۍ یِمن دندانِ مقدسن کوریدان، زیٖر زیٖر کران۔ دپان، یہِ چھُ، أمۍ لوگ زارو قطار اتھ محفل منٛز ودُن۔ أمۍ لوگ ودُن۔ أمۍ ہوو روش۔ امہِ پتہٕ روٗدُس نہٕ پانس تام کینٛہہ۔ فرمان، یہِ گوٚو کھڑا۔ دوٚپنس، اے ابن زیاد، خبردار، یِمن دندانِ مقدسن مہ لاے، یِمن لمحہ مقدسن مہ لاے۔ یہِ چھُ سُہ رویہِ مبارک، اتھ چھُ مےٚ پانہٕ وُچھمُت، بہٕ اوسُس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حقُک چھُ بول بالا گژھان، حق چھُ حق، حق چھُ حق۔ یہِ چھُ سُہ دربار اتٮ۪ن، اتٮ۪ن چھُنہٕ حقٕے ہٮ۪کان کانٛہہ ؤنِتھ۔ کھۄژان چھُ وننس۔ ظٲلِم چھُ حُکمران بُتھِ کَنۍ بِہِتھ۔ مگر صحابی رسول صلی اللہ علیہ وسلم، نبی رحمتن چھُنہ بنایہِ لگہس۔ دوٚپُن، نہ، میٲنۍ صحابی چھِ تارک۔ اگر سارنٕے نِش حق چھُپہِ، مگر صحابن نِش ہیٚکہِ نہٕ حق چھُپِتھ۔ صحابہ چھِ حق، صحابہ چھِ پٔزۍ۔ أمۍ کوٚر نہٕ یہِ خیال، خبر مےٚ ما یی، مےٚ پٮ۪ٹھ ما گژھن ظُلمن ہُنٛد ما گژھِ، ظُلم ما گژھن شروٗع مےٚ پٮ۪ٹھ، مےٚ ما یِن تکلیٖف دِنہٕ۔ أمۍ کوٚر نہٕ تَمیُک کٕہٕنۍ تہِ خیال۔ أمۍ ژھُن حق ؤنِتھ۔ دوٚپنس، اے نادان اِنسان، مےٚ چھُ یِمن لباہِ مبارکن پانہٕ وُچھمُت، بہٕ اوسُس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا ہٹاو یہِ لوٗر، امہِ سۭتۍ مہ کر بے ادبی سیدنا امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھ سرِ مبارکس سۭتۍ۔ مگر أمۍ ابن زیاد نالایکن کیٛاہ ووٚن اورٕ واپس؟ دوٚپنس، اے شخص، اگر نہٕ ژٕ بُزرگ آسہٕ ہکھ، اگر نہٕ ژٕ بُزرگ آسہٕ ہکھ، کیٛاہ ژٕ چھُکھ بُزرگ، چٲنۍ عقل چھِ زٲیِل گٔمٕژ۔ استغفر اللہ۔ کٔمِس ووٚنُن؟ صحابہ، یِم چھِنہ بے ادب، یِمن کتہِ گٔے پتہ؟ ابن زیاد، ییٚمِس نہٕ پتہ اولاد رسول کیٛاہ گوٚو، یہِ کیٛاہ وُچھ صحابیس رضی اللہ تعالیٰ عنہ؟ دوٚپنس، چٲنۍ عقل چھِ زٲیِل گٔمٕژ، ژٕ چھُکھ بُزرگ گوٚمُت۔ اگر نَے بُزرگ آسہٕ ہکھ، بہٕ کرٕ ہا ژٕ ضروٗر شہیٖد، بہٕ کرٕ ہا ژٕ ضروٗر قتل۔ اتہِ چھُ یی یزیدیتس منٛز، ییٚمۍ پوٚز ووٚن، یہِ مٲرِوُن۔ ییٚمۍ حق ووٚن، یہِ کٔرِوُن ختم۔ بہٕ کرٕ ہا ضروٗر چون سر مبارک تَمہِ نِش جُدا، اگر نہٕ ژٕ بُزرگ آسکھ۔ لہذا چھُسے بہٕ بُزرگی ہُنٛد ژےٚ لحاظ کران۔ علامہ ابن کثیر رضی اللہ تعالیٰ، علامہ ابن کثیر علیہ رحمہ لیکھان، دَپان، اَمہِ پتہٕ ووٚتھ حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ، یہِ ووٚتھ تہٕ درٛاو۔ ونان، نیران نیران ووٚنُن، نیران نیران ووٚنُن کتھ۔ دوٚپُن، اگر یِم یزیدی ژےٚ اَمہِ پتہٕ تہِ روٗدی سپورٹ کران، یِمن حقیقت فکرِ تٔر نہٕ کینٛہہ، اگر یِم لُکھ ژےٚ اَمہِ پتہٕ تہِ روٗدی سپورٹ کران، حقیقتس تُلُکھ نہٕ پردٕ تھوٚد کینٛہہ، واقعی چھِ یِم غلام، یِم روزن قیامتس تام غلام۔ یہِ ووٚن حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ۔ سۭتۍ ووٚنُن بیٛاکھ کتھ، دوٚپنس، مےٚ چھُ پتہ ژٕ کُس چھُکھ، ژٕ چھُکھ غلام سُنٛد غلام۔ ژٕ چھُکھ پانہٕ تہِ غلام اور ژٕ چھُکھ أمِس یزید سُنٛد غلام۔ اور ژٕ چھُکھ تٔمِس یزید سُنٛد غلام، یُس پانہٕ تہِ غلام چھُ۔ واریاہ کینٛہہ بُرٕ الفاظ کٔرۍ استعمال۔ بُرٕ کیٛاہ، بلکہِ یِمن ہُنٛد چیٖزن ہُنٛد مٲلِک، یۄس بُرٲیی أمِس منٛز ٲس، اتھ حقیقتس چھُ پردٕ تُلان حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ۔ توے چھُ بخاری شریفس اندر حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، مےٚ ہسا وُچھ، ییٚمہِ ساتن امام حسین رضی اللہ تعالیٰ عنہ سُنٛد سر مبارک پیش آو کرنہٕ ابن زیادس نِش، أکِس طشتس منٛز، أکِس پلیٹس منٛز ییٚلہِ پیش کرنہٕ آو، مےٚ ہسا وُچھ تِم زُلفہِ مبارک، یِمن رنگ اوس دِتھ، یِمن بسمہٕ اوس دِتھ، یِمن مٲنٛز ٲس دِتھ۔ شوٗبدار ٲسۍ تِم مویہِ مُقدس۔ تتھ سر مبارکس پٮ۪ٹھ ییٚلہِ یہِ پیش آو کرنہٕ أمِس ابن زیادس نِش۔ امام بخاریَن تہِ چھُ درج کوٚرمُت۔ تہٕ بہرحال، امہِ پتہٕ چھِ یِوان تُلنہٕ یِم اسیرانِ کربلا، یِمن ونو أسۍ، یِم قید کرنہٕ آے۔ یہِ چھُ سر مبارکس سۭتۍ حال۔ قید یِم کرنہٕ ٲسۍ آمٕتۍ اہلِ بیت، یِم آیہِ تُلنہٕ، یِم آیہِ ننگنٕے گُرٮ۪ن پٮ۪ٹھ سوار کرنہٕ۔ تِمن گُرٮ۪ن پٮ۪ٹھ یِمن نہٕ زیٖن تہِ اوس، یِمن نہٕ زیٖن تہِ اوس کِہیٖنۍ۔ اور امام زین العابدین رضی اللہ تعالیٰ عنہ زنجیرن منٛز بند کرنہٕ۔ دستِ پاکن پایہِ نازن زنجیر آیہِ کرنہٕ، یِتھے پٲٹھۍ آیہِ پکناونہٕ کوفہٕ کِس بازرس کُن، دارالخلافتس کُن، یُس اَمہِ ساتہٕ بنوومُت اوس یِمو۔ دارالخلافت نہٕ کینٛہہ، بلکہِ دارالامارت۔ خلافت ٲس تیُتُے کال، تِمنٕے 30 ؤرین، یِمن 30 ؤرین ہٕنٛز پیشن گویی چھِ دِوان پانہٕ محمد رسول اللہ، یتھ منٛز سیدنا امام حسن رضی اللہ تعالیٰ عنہ سُنٛد شرف شٲمِل چھُ۔ تَمہِ پتہٕ یہِ آیہِ، سۄ ٲس نہٕ خلافت، سۄ ٲس امارت، سۄ ٲس بادشاہت، سۄ ٲس نہٕ خلافت کینٛہہ۔ توے اوس امہِ ساتہٕ دارالامارت بنوومُت کتہِ؟ کوفس اندر۔ ییٚتٮ۪ن یہِ گورنر بِہِتھ اوس، وقتُک نام نہاد گورنر ابن زیاد۔ اوکُن ییٚلہِ پکناونہٕ آے، جسمِ ناز چھُ کربلہٕ کِس مٲدانس اندر، یِم اسیٖر آے پکناونہٕ اتھ کوفس کُن۔ اور تمہِ پتہٕ چھُ امام زین العابدین علیہ رحمہ، یہِ چھُ عرضی کران دربارگاہ محمد رسول اللہ۔ سۄے عرضی، سُے نعت پران، یُس أسۍ آز وٕنکٮ۪ن دعایہِ صبحس منٛز صبحٲے پران چھِ۔ کیٛاہ؟ سٲری پٔرِو۔ إن نلت یاری حسبا يوما إلى أرض الحرام، إن نلت یاری حسبا يوما إلى أرض الحرام، بلغ سلامي روضة فيها النبي شمع سودها من خدي بدر الدجى، من ذاته نور الهدى، من كفه بحر الهمم، يا رحمة للعالمين، أدركني زين العابدين۔ أسۍ چھِ تَمہِ پَتہٕ پَنٕنۍ عرضی وَنان، مگر امام زین العابدین کیٛاہ وَنان؟ يا رحمة أدركني زين العابدين۔ گۄڈٕنیتھ وَنان، إن نلت يا ريح الصبا۔ ریح چھُ وَنان تَتھ واوَس، یُس دھیٖمی طور پَکان چھُ، یُس بَڑٕ نرم اندازَس منٛز پَکان چھُ۔ تَتھ واوَس چھُ بَناوان قٲصِد کُس؟ امام زین العابدین دَپان، اے واو، مےٚ چھُنہٕ کانٛہہ قٲصِد وٕنکٮ۪ن نظرِ گژھان ژےٚ سوا۔ اے واو، ژٕ اے صبحٕکہِ واوٕ، ژٕ گژھ تہٕ پیش در دربارِ محمد رسول اللہ۔ يوما إلى أرض الحرم۔ اگر کُنہِ دۄہ واتکھ أمِس میٲنِس ٹٲٹھِس نبی سٕنٛدِس دربارس منٛز، بلغ سلامي روضة فيها النبي المحترم۔ تتھ روضہ پاکس نِش ییٚلہِ واتکھ، سانہِ طرفہٕ گُزٲرۍ زِ سلام نبی محترم جناب محمد۔ امہِ پتہٕ چھُس پننہِ حال کران بیان، دپان، دٔپۍ زٮ۪س سلام گُزٲرِتھ تٔمِس میٲنِس ٹٲٹھِس نبیَس، ییٚمِس وضحیٰ روے چھُ، ولیل موے چھُ۔ یِمن اشعارن منٛز چھُ تَمہِ سٕنٛز ذِکر۔ پتہٕ چھُس ونان، دپان، تٔمِس میٲنِس ٹٲٹھِس محبوبس ؤنۍ زِ امام زین العابدین اولادن، پننٮ۪ن اولادن لٲے نٲے ناد۔ دپُس، بہٕ آوُس قٲد کرنہٕ کربلہٕ کِس میدانس اندر۔ اگر آز أسۍ امہِ آیہِ نعت پرو، عرضی کرو دربار گاہِ محمد رسول اللہ، تٔمِس چھُ وننہٕ یِوان، ژٕ چھُکھ مُشرِک۔ مگر گۄڈٕنیتھ کٔمۍ چھُ یہِ نعت لوگمُت؟ امام زین۔ توے ووٚنُس بہٕ سٲنۍ کٲشِر نعت خوانن شیخنا شیخ العالم شیخ نور الدین، قسم بخدا، وٲعظہ چھِ وٕنکیٚنس تِم، تِم چھِ سٲری شرٛکۍ پران، تِم کٔمۍ سٕنٛدۍ؟ علمدار چھِ شرٛکۍ پران تِم ییٚتٮ۪ن، مگر یتھ منٛز حقیٖقت چھےٚ، حقیٖقت چھِ سارنٕے منٛز، مگر تِم چھِ تتہِ کران ژٲرِتھ، سٲری چھِنہٕ ہٮ۪کان پٔرِتھٕے۔ أمۍ تہِ چھُ ناد لویمُت پننِس محبوب علیہ السلامس، کٲشُر چھُن بنومُت واو۔ کٔمۍ؟ شیخنا شیخ العالم شیخ نور الدین رحمت اللہ علیہ۔ أمۍ تہِ چھُ کٲشُر بنومُت واو۔ اَمہِ پتہٕ چھُ ناد لویمُت جناب محمد صلی اللہ علیہ وسلم۔ بہرحال میانیو عزیزو، گوٚو گۄڈٕنیتھ چھُ یہِ ناد لویمُت کٔمۍ؟ سیدنا امام زین العابدین۔ یا رحمت للعالمین، ادرکنی زین العابدین۔ آزاد کرتن از امام زین۔ بہٕ آوسَے قٲد کرنہٕ، زمانن کوٚرُس بہٕ قٲد، یزیدیتن کوٚرُس بہٕ قٲد۔ مگر وۄنۍ چھُم سُے، وۄنۍ چھُم سُے آزاد کرن وول، یا رسول اللہ۔ اے واوٕ، ییٚمہِ دۄہ ژٕ واتکھ در دربارِ محمد رسول اللہ، یہِ میون حال کٔرۍ زِ بیان دربار گاہِ محمد۔ یہِ چھُ بوٚڑ، واریاہ بوٚڑ نعت، یتھ منٛز أمۍ امام حسین سُنٛد یِم ظُلم سپدے، اہلِ بیتن پٮ۪ٹھ ظُلم سپدے، سُہ سورُے چھُ اتھ منٛز لیوٚکھمُت۔ بہرحال، امہِ پتہٕ ییٚلہِ کوفس منٛز واتناونہٕ آے ابن زیادس نِش، ابن زیاد تہِ چھُ امہِ پتہٕ ییٖتیٛاہ ییٚمہِ طریٖقہٕ یژھان چھُ، تَمہِ طریٖقہٕ چھُ ظُلم کران یِمن پٮ۪ٹھ۔ یَتھ وَنو مینٹلی ٹارچر کرُن۔ گۄڈٕنِچی کتھ، حضرت زینب ییٚلہِ واتناونہٕ آے دربارس اندر، دَپان زینب ٲس نہٕ اَمہِ ساتہٕ پہچاننہٕ یِوان۔ یِم ظُلم ٲسۍ آمٕتۍ کرنہٕ۔ بیٚیہِ اوس اَمہِ ساتہٕ چہرے مُقدسس پٮ۪ٹھ اوس ژھیٚنمٕژٕے ٲس دٔج، مگر تَمہِ پتہٕ تہِ ٲسٕن کوٗشِش کٔرمٕژ پنُن روے چھُپاونٕچ۔ توے چھُس بہٕ آز تِمن دوستن گُزٲرِش کران، ہرگز چھنہٕ یتھ منٛز حسینیت کہِ کانٛہہ کیٛاہ تُلہِ پنٕنۍ، کانٛہہ کوٗر، کانٛہہ مستورات تُلہِ پنٕنۍ دٔج تہٕ پتہٕ ژٹہِ، سیٖنہٕ ہایہِ، اتھ منٛز چھنہٕ حسینیت، اتھ منٛز چھِ یزیدیت۔ کیازِ اہلِ بیت کورِ آیہِ بے پردٕ کرنہٕ، کرِ کٔمۍ؟ یزیدن۔ مگر سۄ ٲس سۄ شیرِ منٛز بجی انان تہٕ کران کوٗشِش پنُن بدنہِ ناز چھُپاونٕچ۔ تٔمۍ کوٚر نہٕ پانہٕ پنُن موے ظٲہِر کینٛہہ۔ تٔمِس وٲجِکھ زورٕ دٔج سرمبارکہِ پٮ۪ٹھ۔ مگر تٔمِس یوٗتاہ مُمکِن سپدیو، تٔمۍ کٔر کوٗشِش پنُن موے، پنُن روے چھُپاونٕچ۔ وۄنۍ ییٚلہِ اتھ حالس منٛز یہِ وٲژ ابن زیادس نِش آیہِ نِنہٕ، دپان چھِس، مےٚ ؤنۍ تو، یہِ کۄس چھےٚ؟ تامَتھ ووٚتھُس اکھ، دوٚپنَس، یہِ حظ چھِ حضرت زینب۔ یہِ چھِ